السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، وۄمید چھِ کہِ تُہۍ سٲری ٲسِو خۄش پٲٹھۍ، اصل پٲٹھۍ۔ خۄدا تھٲیِن مےٚ تہِ سلامت اور بیٚیہِ تۄہہِ سارنٕے دوستن سلامت۔ آز انشاءاللہ مستان چھُ اکھ ویڈیو اکھ۔ یہِ چھُ، مےٚ دیُت یہِ امہِ موٗجوٗب یہِ ویڈیو کہِ تُہۍ وٕچھِو یتھ ویڈیوس منٛز کہِ حالات کیٛاہ چھِ آز۔ یہِ سون معاشرٕ چھُ، یہِ کیُتھ چھُ؟ یہِ چھا سون یہِ معاشرٕ، یہِ چھا ٹھیٖک کِنہٕ یہِ چھُ خراب؟ یہِ وٕچھِو تُہۍ پانے یتھ ویڈیوس اندر۔ لیکن ویڈیو وٕچھنہٕ برونٛہہ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ بیٚیہِ چھُ بیٛاکھ چیٖز کہِ بہٕ دِمہٕ ہا نہٕ یہِ ویڈیو کینٛہہ، لیکن امہِ سۭتۍ چھِ لگان تھوڑا یہِ ہسا یہِ پتہ کہِ سون معاشرٕ کیُتھ چھُ۔ سون معاشرٕ چھا رُت کِنہٕ یہِ چھُ خراب؟ تہِ وٕچھو أسۍ یتھ ویڈیوس منٛز کہِ سون معاشرٕ کیُتھ چھُ وٕنکیٚن چلان۔ تُہۍ تہِ وٕچھِو ویڈیو، بہٕ تہِ وٕچھِ ویڈیو، أسۍ وٕچھو پانے۔ ناظرین، کراچی کے ایک نجی کلینک کے ڈاکٹر کی ایک مریضہ کے ساتھ نازیبا حرکات کرتے ہوئے کسی نے ویڈیو ریکارڈ کر لی اور بعد ازاں اسے انٹرنیٹ پر اپلوڈ کر دیا۔ اس ویڈیو میں یہ جنسی درندہ ڈاکٹر اپنی ہوس مٹانے کے لیے اپنے کلینک ہی میں ایک مریضہ سے نازیبا حرکات کرتا رہا۔ تفصیلات کے مطابق، ڈاکٹر نے اپنے کلینک پر آنے والی ایک مریضہ کو دماغ ماؤف کر دینے والا انجیکشن لگایا اور جب اس مریضہ کا دماغ ماؤف ہو گیا اور وہ چکرا کر گرنے لگی اور اپنے ہوش و حواس میں نہ رہی تو ڈاکٹر نے اس کے ساتھ انتہائی نازیبا حرکات شروع کر دیں، جنہیں کسی نے خفیہ کیمرے کے ذریعے ریکارڈ کر لیا اور بعد ازاں اسے انٹرنیٹ پر اپلوڈ کر دیا۔ ناظرین، ملک پاکستان میں جس طرح جعلی پیروں اور جادو تعویذ دھاگے کرنے والے ڈھونگی بابوں نے لوگوں کی عزتیں اور مال لوٹنے کے لیے شعبدہ بازیوں کے جال بچھا رکھے ہیں، بالکل اسی طرح کچھ ڈاکٹر بھی ایسے ہی مکروہ دھندے میں ملوث ہیں، جو خواتین کا جنسی استحصال کرتے ہیں، حتیٰ کہ بعض ڈاکٹر حضرات اس حد تک گر جاتے ہیں کہ آپریشن تھیٹر میں بھی خواتین کو بے ہوش کرنے کے بعد اپنی ہوس پوری کرنے کے لیے استعمال کرتے ہیں۔ ایسے کئی ڈاکٹرز پکڑے بھی جا چکے ہیں اور ایسے ہی جعلی اور ہوس کے مارے ہوئے ڈاکٹر وٕچھو تُہۍ میانیو عزیٖزو کہِ یہِ ڈاکٹر چھُ کران کٲم، یہِ چھُ أمِس، یہِ لڑکی چھا یا زنان مٔہنیوٗ چھا کہِ یہِ چھُ أمِس گۄڈٕنیتھ یہِ ہسا یہِ کران بے ہوشی ہُنٛد انجیکشن۔ أمِس چھُ آسان أنٛدٕرۍ کِنۍ أمِس ڈاکٹرس مٔکٕر ہوس، اَمی موٗجوٗب چھُ أمِس یہِ بے ہوشی ہُنٛد انجیکشن یہِ ہسا یہِ کران۔ چاہے یہِ ڈاکٹر پاکستانُک چھا، چاہے انڈیہُک چھا، چاہے یہِ ٲسۍتن خبر کتہِ تہِ روزان، لیکن یِتھی ذلیل ڈاکٹر، یِتھی ڈاکٹر ہیٚکن یور تہِ وٲتِتھ۔ اس لیے چھُ گُزٲرِش کہِ خبردار گژھِ روزُن۔ اگر کٲنٛسہِ دود کینٛہہ، کانٛہہ دود آسہِ، دگ آسہِ، سُہ گژھِ پتہٕ ڈاکٹرس نِش، لیکن خبردار چھُ روزُن۔ تہٕ اگر تۄہہِ یہِ ویڈیو خۄش لوٚگ، یہِ کٔرِو شیئر۔ اور بیٚیہِ چھِ بیٛاکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔